فرموك يا معشر الشباب، يا معشر من استطاع منكم البعض فليتزوج فإن أغض للبصر وأحسن للفرج فمن لم يستطع فعليه بالصوم. جوانو يستيم نكاح سوت نكاح كريو نكاح چشم روزنو پاک دامن روزنو پاک چشم روزنو پاک نچنا دپن ہمس سیت کر پتو نا یمس سیت کر ہمس منجل کرو سے کس کیا سوس کس مگلو سوری کس مگلو سوری تو پرمز بس فرموز دامن روزی پاک فمن لم یستتی کیا تجا دھیان میں کن یمس ونی طاقت آس نکو کی کن اعتبار اس رکاوٹ کیا کن تی اعتبار فالہ بسوم فرموز تمیز دموش امیک بدل نکو سُہ روزُن روزدَر کیٛاہ روزُن فین الحو وِجا فرمووُکھ یہِ یہِ ہسا بَنہِ یہِ روزُن أمِس وِجا کیٛاہ وِجا کیٛاہ گوٚو وِجا حظ چھُ اردوٗ ترجم ڈھال کیٛاہ ڈھال یہِ ڈال چھُ مےٚ وٕچھمُت مدیٖنہ طیبہَس منٛز پرٛانہِ زمانٕکۍ ہتھیار چھِنہ تَتہِ جنٛگی ہتھیار حظ تیٖر چھُ تلوار چھُ کوس چھُ اور شِشتروٗ کوٹھ کیٛاہ تَتھ وَنان زِرا کیٛاہ وٕچھ وَنان زِرا یِتھَے کٲٹھۍ چھُ تَتہِ ڈھال ڈھال کیٛاہ چھِ یہِ چھِ لۄکٕٹ ترٛٲم کیٛاہ چھِ اَکھ گوٚو بٔڑ ترٛٲم یَتھ منٛز ژور نَفر بَتہٕ کھٮ۪ن بیٛاکھ گٔے لۄکٕٹ سۄ تھٲلۍ یَتھ منٛز اَکھ نَفر کھیٚیہِ بَتہٕ زیادٕ کھۄتہٕ زیادٕ زٕ زیادٕ کھۄتہٕ زیادٕ یہِ ڈھال یُس چھِ یہِ چھِ یِژھٕے کیٛاہ چھِ یہِ وِجا اَتھ چھِ أنٛدرٕ تھپھ لٲگِتھ یِتھ کٲٹھۍ دارٮ۪ن چھِنہ تھپھ آسان تھپھ کٔرٕس مٕترٲو یِہوٚے تھپھ چھِ اَسہِ اَتھ لٲگِتھ کَتھ أنٛدرِ یہِ کَتھ چھِ لَگان تَمہِ زَمانہٕ اگر تیٖر اورٕ یی ہے یہِ اوس رَٹان تَتھ یورٕ رٔٹُن أکِس اوس وۄنۍ ما یی تیٖر برونٛٹھ کُن کِہیٖنۍ أکِس منٛز ٲس تَلوار بیٚیِس منٛز دال اگر اورٕ ہُہ تَلوارِ دَب ترٛاو یہِ چھُ رَٹان یِتھ پٲٹھۍ یہِ چھُ رَٹان معلوٗم سَپدو کہِ تَلوارِ دَب آو اورٕ مگر أمِس گوٚو نہٕ کِہیٖنۍ تیٖر آو اورٕ أمۍ رُکو أمۍ رُکو یِتھ کٲٹھۍ نہ حظ پَتہٕ ترٛاوَس منٛز شیٖلڈٕ چھا تھاوان شیٖلڈ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم اے جوان کیٛاہ ژٕ چھُکھ بے نِکاح کیٛاہ چھُکھ شیطان ہیٚکی ژےٚ تھملہٕ کٔرِتھ بہٕ ہسا دِمے تانۍ ژےٚ ڈھال اکھ کیٛاہ دِمے شیٖلڈ اکھ سُہ پورِنۍ ژٕ کِہیٖنۍ سُہ پورِنۍ ژےٚ سُہ چلایہِ اورٕ تیٖر کُس مگر ژےٚ دِمے بہٕ ڈھال اکھ عرض کوٚرُکھ کیٛاہ حظ فرمُک سُہ گوٚو روزٕ کیٛاہ گوٚو سُہ کیٛاہ گوٚو ییٚلہِ ژٕ روزدَر روزکھ کیٛاہ نفل روزٕ مٔنٛزۍ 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 شیطان کَرِہی ژےٚ پٮ۪ٹھ حملہٕ مگر ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ کیٛازِ یُس یہِ روزٕ چھُے یہِ بَنیو چانہِ خٲطرٕ ڈھال